ہتے مۄختہ بابی، تۄہہِ چھُوا کم دوٗر یہِ گرٕ؟ ہتے مےٚ ہے لگے وۄنۍ برابر 70 رۄپیہِ کِراے۔ لٔسۍ بلاے، یِم کتہِ چھِ گرِکۍ بٲژ؟ ژٕ کیازِ مایوس خٲرٕے چھے؟ اہنہِ، ژٕ ٲسٕکھ آسان خۄش تہٕ خۄشحال۔ ژٕ کیازِ نہٕ لگے وۄنۍ ژےٚ تھوٚمُت وُٹھس پٮ۪ٹھ وُٹھ، خٲرٕے چھے، خٲرٕے چھے؟ تہٕ کیٛاہ وَنَے ساجا، میٲنِس أمِس نیٚچوِ سٕنٛدٮ۪ن ارمانن ہے گوٚو سوٗر۔ نَے یۄس أمِس سۄ پسنٛد لڑکی ٲس نہ، نَے ٲخٕر تِمو نکارٕے کوٚر۔ وۄنۍ ہے سُہ پریشان، سُہ نَے اکھتُے گرٕ تہِ یِوان۔ فِکرے چھُم نہٕ تران سُہ کوٚت گوٚو، اَوَے چھَس زیادٕ پریشان۔ کۭتیٛاہ حال باوَے پنٕنۍ۔ نَے بے پشیمان تہٕ پریشان گٔیَس یَوٕ پٮ۪ٹھ۔ اکھتُے دِژٕتھ نہٕ نظر ژےٚ یِکُن تنہٕ۔ ژےٚ مےٚ ازلے ونیاوٕے، مےٚ کُنُے ٲسۍ خبرا خبرا ٲسۍ مےٚ ہٮ۪وان۔ ہتے مےٚ ہے چھُ پَے کۄس کَتھ، مےٚ چھُ پَے کۄس کَتھ۔ اہنہِ، مےٚ ٲس لگیو گۄڈٕنیتھٕے پَے۔ ہتہِ لٹہِ ووٚن مےٚ، ہتے یتھ لٲگۍ تو اتھ باتھ روٗمس گۄڈٕ ٹٲلہٕ، ادٕ کٔرۍ تو شادی ہٕنٛز کتھ۔ بیٚیہِ کٔرۍ تو اتھ کِچنس پینلِنگ۔ ہتے آز ہے چھُ وٕچھان جاے کِژھ چھِ، آز چھُ وٕچھان جاے کِژھ چھِ۔ اہنہِ، تۄہہِ چھُو یوٗت بوٚڑ بنگلہٕ بنوومُت، أنٛدرٕ چھو جاے سنبھالنَے۔ سۄ آسہِ منٛدچھیمٕژ بِچٲر۔ تِمو آسہِ خبر کٔمۍ لگیو نہٕ گامسٕے منٛز آسان گامن درٕے کانٛہہ زنان مۄہنیو۔ کوٚر ہے منافع کوٚت، اتھ کیٛاہ اندِ؟ اہنہِ، اتھ کیٛاہ اندِ، لٔسۍ ہے بلاے۔ تہٕ ناے ساجا، سۄ ناے چھے کتھ جایہِ ہٕنٛز۔ اصلی چھُ تِمن بوٚڑ واڈ گوٚمُت زِ سُہ مے چھُ کرنٕے کینٛہہ۔ تٔمِس ہے ونے مےٚ پٔتِم 4 ؤری ہٮ۪تھ، کینٛہہ کرتو معشوق راجو، کینٛہہ کرتو۔ پگہہ یی بٔنِتھ یِہوٚے نتہٕ۔ ادٕ تی گوٚوُس وٕنکیٚس، ییٚلہِ نہٕ مےٚ ماجہِ ہٕنٛز کتھٕے مٲنِن، وۄنۍ کٔرنس نا بہٕ تہِ پریشان۔ ہتے مےٚ ووت یِم 4 دۄہ کینٛہہ کھٮ۪نسٕے، سُہ ییٚلہِ نہٕ گرے آو تہٕ بہٕ کیٛاہ کرٕ تٔمِس ورٲے؟ مےٚ ناے پانس سکوٗن، نہ چھُم آرام کُنہِ۔ کیٛاہ سا ہے رحمان کاک، ٹھیٖک چھُکھا؟ اچھا، ژٕ وَن تہٕ مےٚ اکھ کتھ، مےٚ نَے تٔری چٲنۍ چالاکی سمجھ کینٛہہ۔ ژٕ کیٛازِ ترٛاوان اتھ تھٔجوانس گاسہٕ؟ اعوذ باللہ من الشیطان الرجیم۔ السلام علیکم۔ ادٕ ژےٚ کیٛاہ اتھ سۭتۍ؟ بہٕ گاسہٕ ترٛاوا یا بہٕ کھاد ترٛاوا؟ ژےٚ کیٛاہ سَزُن اور؟ ہاے افسوٗس۔ نسا رحمان کاک، مےٚ سیٚدے ونیاوٕے، نسا آز گوٚژھ نہٕ سیوٚد تہِ ونُن کٲنٛسہِ۔ مےٚ ونیاوٕے سیٚدے، اتھ کیٛازِ ترٛووُتھ گاسہٕ، یہِ کیٛاہ دٔلیٖل چھِ؟ اہن سا، مےٚ تہِ زن اوس پننِس تھٔجوانس ترٛاوُن، مگر ژٕ کیٛازِ چھُکھ تیزیومُت؟ ژےٚ نَے چھُے بنان وننُے کینٛہہ۔ ادٕ ژٕ کُس گوٚوُکھ ونن وول؟ ژےٚ چھُکھ نا میٲنۍ حال وٕچھان، بے ختم گوٚوُس، مےٚ رب کھٔژمٕژ کنن تام۔ ژٕ چھُکھ وٕنکیٚنٕے یِوان وننہِ ہُہ کیٛاہ گوٚو تہٕ یہِ کیٛاہ گوٚو۔ ادٕ ژےٚ بنے نا گرِ مٲلِس بٕڈببس پرٛژھُن، کیٛاہ گژھِ ٹھیٖک تہٕ کیٛاہ گژھِ نہٕ ٹھیٖک۔ بٕے چھُسا ییٚمیُک مٲہرِ زِراعت؟ ہے، مگر کِہیٖنۍ نہٕ رحمان کاک۔ نسا بہٕ اوسُس ییٚمہِ سڑکہِ پکان، مےٚ دوٚپ بہٕ تہِ دِمہٕ ہا پننِس تھٔجوانس نظر۔ اتہِ آوُم نہٕ ایڈیا ویڈیا کِہیٖنۍ۔ وۄنۍ بہٕ ہکا بکا گوس، مےٚ دوٚپ ژٕ کیٛاہ کران؟ امے موٗجوٗب یہِ استعمالٕے چھُنہٕ مےٚ زانٛہہ وٕچھمُت امہِ گاسُک کِتھ کٔنۍ۔ مےٚ دوٚپ بہٕ ونے ژٕ کیٛاہ کران، مگر ژٕ چھُکھ ہٮ۪نٛگن میٚژ لٔدِتھ، خٲرٕے چھا؟ ادٕ ژٕ چھُکھ نا وٕچھان مے حال گٔمٕتۍ بے حال، عٲرق چھُکھ نا وٕچھان عٲرقہٕ ناوے وسمژ۔ آے مے گرِکۍ یِم بیہوال، تریشہِ دام اوٚنُکھ نہٕ، چاے چھِ دوٗر کی بات۔ ادٕ ژٕ تہِ آوُکھ امے وِزِ وننہِ، رحمان کاکو، رحمان کاکو، ژٕ کیازِ ہو گاسہٕ تراوان؟ ادٕ نیر گرِ پرٛژھ تٔمِس مٲلِس، ژےٚ بنے نا تٔمِس مٲلِس پرٛژھُن، سُے ہتن منٛز چھُے وِران۔ ہتو رحمان کاکا، پتہٕ نہ ٲسۍ یہِ زیادٕ شٲستی کھالان۔ اتیو پھٹی وۄنۍ رگ پگ، بوٗزتھو؟ ژےٚ گژھی پریشر زیادٕ۔ اہن، ژٕ چھُکھ وۄنۍ لگیا وۄنۍ یتھ تھٔجوان کلچرس منٛز، مٲہرِ دانہِ چھُکھ۔ ییٚلہِ نہٕ ژٕے ونکھ مےٚ تہٕ پتہٕ کُس ونٮ۪م؟ بیٚیہِ اتٮ۪ن حق ہمساے چھِ یِم۔ لٔسیا بلاے، وۄنۍ ون تہٕ مےٚ تہِ یہِ دٔلیٖلے چھِ تہٕ چھِ کیٛاہ؟ أسۍ ما چھِ پتھ؟ ہتو، ژٕ وَن تہٕ مےٚ محمد امیٖنا، ژےٚ تے اکھ وُمرا وٲژٕے زٔمیٖندٲری کران۔ آز تام توٚرُے نہٕ ژےٚ زانٛہہ فِکرِ یہِ ٹھٔجوانس کیٛازِ گاسہٕ ترٛاوُن۔ اکھ گوٚو یہِ اتھ عقلہِ ناش، ہنا دیٖزِ اتھ زور زانٛہہ۔ یہِ چھُ پٮ۪وان امہِ موٗجوٗب ترٛاوٕنۍ زِ یہِ کھاد چھِ یِوان بچت۔ بیٚیہِ سایڈٕ چھُس بیٛاکھ فٲیدٕ، پگاہ ییٚلہِ ٹھٔجوانس منٛز وٮ۪داکھ چھُکھ آسان دِوان، دپان چھُکھ، ہے، اتھٕ پھیرِم تہٕ اتھٕ پھیرِم، تیُتھ اوس ٹھٔجوان دوٚر۔ ییٚلہِ نہٕ وٕنکیٚس محنت کٔرتھٕے، یہِ چھُ پٮ۪وان گاسہٕ امے ترٛاوُن۔ پتہٕ چھُ تمہِ وِزِ آسان سُہ سہل ٹھٔجوان کڑُن۔ ہیٚچھان آس کینٛہہ۔